السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پتھ کُن ٲسۍ أسۍ وٕچھان، یُس زن یہِ سوٗرٕ چھِ، سوٗرۃ البروج، 85تِم سوٗرٕ۔ اتھ اندر وٕچھ اَسہِ پتھ کُن یہِ، یُس زن اللہ تعالیٰ ہن فرموو، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، قتل اصحاب الاخدود، یہِ مارٕ آیہِ کرنہٕ خندق وٲلۍ، یعنی تِم لوٗکھ آیہِ مارٕ کرنہٕ یِمو زن خندق کھٔنۍ، یِمو یہِ دۄب کھوٚن۔ النار ذات الوقود، تہٕ یُس نار اوس، یہِ خندق، یہِ دۄب اوس نارٕ سۭتۍ بٔرِتھ، تہٕ زِنیُک اوس یہِ، یعنی زیُن اوس اتھ اندر۔ تہٕ اذ هم علیہا قعود، ییٚلہِ زن یِم ٲسۍ اتھ پٮ۪ٹھ بِہِتھ۔ مُراد چھِ کہِ اتھ، ییٚمِس یہِ دۄب اوس، اتھ أنٛدۍ أنٛدۍ ٲسۍ یِم نظارٕ کران۔ وهم علی ما یفعلون بالمؤمنین شہود، بیٚیہِ یِم ٲسۍ تتھ پٮ۪ٹھ، کینٛژھا یِم کران ٲسۍ مومنن سۭتۍ، یِم ٲسۍ تتھ گواہ، یعنی حٲضِر ٲسۍ یِم۔ تہٕ اَتٮ۪ن ٲسۍ وٕچھان أسۍ پتہٕ کہِ یُس زن یہِ، یِم اصحاب الاخدود چھِ، تہٕ یِم کم لوٗکھ چھِ، تہٕ یہِ کیٛاہ واقعہ چھُ۔ اتھ منٛز وٕچھو أسۍ کہِ یُس زن مسلمُک حدیث چھُ، طویل حدیث، 3005 نمبر حدیث، تتھ منٛز وٕچھ اَسہِ کہِ یُس یہِ بچہٕ اوس، تہٕ یُس واقعی یعنی صحیح دیٖنس پٮ۪ٹھ، حقس پٮ۪ٹھ اوس، تہٕ یُس یہِ بادشاہ اوس، یہِ اوس أمِس بچس مارنٕچ کوٗشِش کران۔ تہٕ اکھ کوٗشِش أمِس بچس مارنٕچ یُس زن چھِ، تہٕ سُہ گوٚو یِتھ پٲٹھۍ کہِ أمۍ سوٗز یہِ، دوٚپنکھ، "تُہۍ نِیوٗن یہِ پہاڑ پٮ۪ٹھ، دِیوٗن دٔرِتھ۔" مگر بہرحال اللہ تعالیٰ ہن کٔر کفایت أمِس، یہِ اوس دُعا کران، اللہ تعالیٰ اوس أمۍ سُنٛد دُعا بوزان۔ اور یِتھَے پٲٹھۍ وٕچھان چھِ کہِ یہِ تہِ ووٚننکھ کہِ تُہۍ نِیوٗن، بٔرِوُن یہِ نایہِ تہٕ یہِ دیٖزیون آبس منٛز دٔرِتھ۔ مگر اللہ تعالیٰ ہن کٔر کفایت أمِس بیٚیہِ تہٕ بیٚیہِ آو یہِ واپس، بیٚیہِ بچوو یہِ۔ اَمہِ پتہٕ وٕچھان چھِ یہِ کتھ کہِ یُس یہِ بادشاہ چھِ، أمۍ ووٚن أمِس، فقال له الملک، پس أمِس بچس ووٚن، أمِس لڑکس ووٚن بادشاہن، یُس یہِ ظٲلِم بادشاہ اوس، دوٚپنس، ما فعل اصحابک، چانیو ساتھیو کیٛاہ کوٚر؟ یعنی یِم ہٮ۪تھ ژٕ بہٕ سوزیاتھ، یعنی سوزیامکھ، تہٕ تِم نفر کوٚت گٔے، یِم زن ژےٚ فاٹوَن خٲطرٕ ٲسی، تہٕ تِم ساتھی کوٚت گٔے؟ تہٕ أمۍ ووٚن، قال، أمۍ بچن ووٚن أمِس، کفانیہم اللہ، اللہ تعالیٰ ہن کٔر مےٚ یِمن نِش کفایت، یعنی اللہ تعالیٰ گوٚو مےٚ کٲفی، تٔمۍ بچونس بہٕ۔ فقال للملک، پس ووٚن أمۍ لڑکن کٔمِس؟ بادشاہس۔ چونکہ یہِ چھِ حقیٖقت حال چھِ یہِ کہِ بچہِ چھِ بار بار بٔچِتھ یِوان أمسٕے بادشاہس نِش واپس۔ اصل چھِ کہِ کیٛاہ تام چھِ اللہ تعالیٰ ہس منظوٗر، أمِس بچس تہِ چھِ یعنی اللہ تعالیٰ سٕنٛدِ طرفہٕ یی یِوان سمجھ کہِ یی ونان چھِ أمِس بادشاہس، دپان چھُس، فقال للملک، پس أمۍ ووٚن أمۍ بچن أمِس بادشاہس، دوٚپنس، انک لست بقاتلی حتی تفعل ما آمرک بہ۔ دوٚپنس، بے شک ہٮ۪ککھ نہٕ ژٕ مےٚ قتل کٔرِتھ کینٛہہ، یوٚتُے نہٕ ژٕ تہِ کرکھ ییٚمیُک ژےٚ بہٕ حُکُم کرے۔ یعنی یہِ بہٕ ژےٚ وَنے، یہِ بہٕ ژےٚ حُکُم کرے، یوٚتُے نہٕ ژٕ تہِ کرکھ، ژٕ ہٮ۪ککھ نہٕ مےٚ مٲرِتھ کینٛہہ۔ گوٚو، یہِ ووٚن أمِس یقیٖنی طور أمۍ بچن۔ أمۍ سٕنٛدِس دٮ۪ماغس منٛز کِتھ پٲٹھۍ آو یہِ اللہ تعالیٰ ہس پٮ۪ٹھ سٮ۪ٹھاہ بھروسہٕ، یقیٖن، اور یہِ چھُ أمِس وَنان یہِ کَتھ کہِ یوٚتُے نہٕ بہٕ ژےٚ، یعنی یوٚتُے نہٕ ژٕ تہِ کرکھ، ییٚمیُک بہٕ حُکُم ژےٚ کرے، ژٕ ہٮ۪ککھ نہٕ مےٚ مٲرِتھ کینٛہہ۔ قال، بادشاہن ووٚننس، وما هو، بیٚیہِ تہِ کیٛاہ چھُ، یعنی تہِ کیٛاہ مسلہٕ چھُ، مےٚ کیٛاہ پزِ کرُن تہٕ ادٕ مرکھ ژٕ؟ قال، أمۍ لڑکن ووٚننس، دوٚپنس، تجمع الناس فی صعید واحد۔ دوٚپنس، ژٕ کرکھ جمع لوٗکھ أکِس مٲدانس منٛز۔ گوٚو، یہِ چھِ أمِس اکھ ترکیب ونان، مگر اتھ ترکیبہِ اندر چھِ سٮ۪ٹھاہ حکمت۔ اگرچہِ بچس اتھ اندر شہید گژھُن چھُ، مگر اکھ چیٖز چھُ کہِ لُکن کرِ اللہ تعالیٰ کینٛہہ ہدایت۔ یہِ چھُ تٔمِس سبیٖل کران۔ یہِ چھُ ونان أمِس، ژٕ کرکھ لوٗکھ جمع أکِس مٲدانَس منٛز، وتصلبني على جذع، بیٚیہِ بَرَکھ ژٕ مےٚ پھاسہِ أکِس گۄڈَس پٮ۪ٹھ، یعنی کُل آسہِ تہٕ اَتھ کُلِس یُس آسان چھُ یہِ، یعنی أسۍ وَنو سٹیم یُس آسان چھِ، یہِ گۄڈ، دوٚپنَس، أتھۍ ہسا بَرَکھ ژٕ مےٚ پھاسہِ۔ ثم خذ سهما، تَمہِ پتہٕ رَٹھ ژٕ تیٖر اکھ، من كنانتي، میانہِ تِرکش منٛز۔ کنانہ گوٚو تِرکش، تِرکش مُراد چھُ، یہِ چھُ ٹوٗکر اکھ آسان، یَتھ منٛز واریاہ تیٖر، یہِ تیٖر چلاوَن وول تھاوان چھِ۔ أمۍ ووٚن أمِس، ژٕ رَٹَکھ اکھ تیٖر اکھ میانہِ تَمہِ منٛزٕ، تِرکش منٛزٕ۔ ثم ضع السهم في كبد القوس، تَمہِ پتہٕ تھاوَکھ ژٕ تیٖر یُس کمان چھِ، یعنی ییٚمہِ پٮ۪ٹھ تیٖر نیران چھِ، اَمہِ کِس تھاوَکھ ژٕ جِگرَس پٮ۪ٹھ۔ مُراد چھِ کہِ یُس اَتھ آسان چھِ یہِ پَن، أتھۍ پٮ۪ٹھ تھاوَکھ ژٕ یہِ منٛز باغ یہِ تیٖر۔ ثم قل، تَمہِ پتہٕ وَنَکھ ژٕ، ژٕ وَنَکھ بسم الله رب الغلام، ژٕ وَنَکھ اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ، یُس زَن لٔڑکہٕ سُنٛد رۄب چھُ۔ یعنی یہِ پیٚیی ژےٚ وَنُن۔ گوٚو، یہِ چھِ أمِس یورَے وَنان پننہِ مرنٕچ سبیٖل۔ اَتھ کیٛاہ حِکمت چھِ، یہِ چھِ اللہ تعالیٰ بہتر زانان، مگر بٔڑ حِکمت چھِ یہِ کہِ اگر یہِ بَچہٕ اَتٮ۪ن گژھان چھُ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز، مگر لُکَن چھِ ہدایت میلان۔ کیٛازِ أمۍ ووٚن أمِس، لوٗکھ کَرُکھ ژٕ جمع أکسٕے مٲدانَس منٛز۔ یعنی یہِ چھِ یَژھان لُکَن تھی کَر ژٕ مےٚ یہِ چیٖز، پَتہٕ ہےٚ ژٕ اللہ تعالیٰ سُنٛد ناو یہِ تیٖر چلاونہٕ وِزِ، تہٕ مگر وَنَکھ ژٕ بسم الله رب الغلام۔ ژٕ وَنَکھ کہِ اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ، تہٕ یُس زَنہٕ أمِس کیٛاہ رۄب چھُ کٔمۍ سُنٛد؟ لٔڑکہٕ سُنٛد۔ ثم ارمني، تَمہِ پَتہٕ چلاو مےٚ ژٕ تیٖر۔ گوٚو، یہِ چھِ أمِس پننِچ مرنٕچ یورٕ سبیٖل اَکھ وَنان، یعنی ژٕ کِتھ پٲٹھۍ ہٮ۪کَکھ مےٚ مٲرِتھ، نَتہٕ ہٮ۪کَکھ نہٕ ژٕ مےٚ مٲرِتھ کینٛہہ۔ فإنك إذا فعلت ذلك، پس بے شک ییٚلہِ ژٕ یہِ چیٖز کَرَکھ، قتلتني، ژٕ ہٮ۪کَکھ مےٚ مٲرِتھ۔ بہرحال، بادشاہ یہِ اوس ظالم، أمِس اوس نہٕ کانٛہہ عار کینٛہہ، مگر أمِس ظالمَس تٔر نہٕ حِکمت فِکرِ کینٛہہ۔ اللہ تعالیٰ سُنٛد کرُن آو نہٕ أمِس سمجھ کینٛہہ۔ یہِ چھُ یژھان أمِس مومِن بچس مارُن ایمان کِس بُنیادس پٮ۪ٹھ، تِکیازِ ہورٕ چھِ أمۍ سُہ اعمیٰ، ییٚمِس زن اللہ تعالیٰ ہن گاش دیُت أمِس بچہٕ سٕنٛدِ دُعا کہِ ذٔریعہٕ، ہورٕ چھِ تٔمِس تٔمۍ زٕ ٹُکرٕ کٔرمٕتۍ بادشاہن، کرنٲومٕتۍ۔ اور یِتھے پٲٹھۍ وٕچھان چھُ سُہ راہب، تہٕ تٔمِس تہِ چھِنہٕ زٕ ٹُکرٕ کرناونٲومٕتۍ۔ مگر بچس پٮ۪ٹھ چھُس لحاظٕے ہیوٗ گژھان، أمِس چھُنہٕ آرٕ چلاوان کینٛہہ، أمِس چھُ وَنان، یہِ گوٚژھ کُنہِ طریٖقہٕ مَرُن، بدلے طریٖقہٕ۔ تَوَے چھُ یَژھان أمِس یہِ گرا آبَس پھاٹُن، گرا پہاڑ پٮ۪ٹھ دِیُن دٔرِتھ۔ مگر تَمہِ پَتہٕ بَچَس اوس چوٗنٛکہِ تٔمِس اوس اللہ تعالیٰ دُعا قبوٗل کَران، تہٕ تَمہِ پَتہٕ ووٚن أمِس یورَے أمۍ، تہٕ ژٕ ہٮ۪کَکھ نہٕ مےٚ مٲرِتھ کینٛہہ، اگر بہٕ ژےٚ مارُن چھُسَے، تیٚلہِ چھُے ژےٚ یہِ چیٖز کَرُن کہِ ژےٚ چھُے تیٖر تُلُن، یعنی ژےٚ چھُے گۄڈٕ ژٕ تھاو مےٚ پھاسہِ لٔدِتھ کَتھ پٮ۪ٹھ؟ کوٗٹِس پٮ۪ٹھ۔ تہٕ تَمہِ پَتہٕ رَٹھ ژٕ تیٖر اَکھ میٛانہِ تِرکَش منٛز، پَتہٕ تھاو یہِ تیٖر قوسَس کَمانہِ پٮ۪ٹھ، تَمہِ پَتہٕ وَن ژٕ بسم اللہ رب الغلام۔ ژٕ وَن اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ لٔڑکہٕ سُنٛد یُس رۄب چھُ۔ ثم ارمني، تَمہِ پَتہٕ چلاو ژٕ مےٚ تیٖر۔ فإنك إذا فعلت، پس بے شک ییٚلہِ ژٕ کَرَکھ یہِ، ذلك قتلتني، ژٕ ژھٕنَکھ مےٚ قتل کٔرِتھ۔ بادشاہن کیٛاہ کوٚر؟ یہِ چھُ أمِس بَچَس مارنَس پٮ۪ٹھ۔ فجمع الناس في صعيد واحد۔ پس أمۍ بادشاہن کیٛاہ کوٚر؟ أمۍ کٔرۍ لوٗکھ أکسٕے مٲدانَس منٛز جمع۔ وصلبه على جذع، بیٚیہِ پھاسہِ بوٚرُن یہِ بَچہٕ، یہِ لٔڑکہٕ بوٚرُن پھاسہِ، کَتھ؟ اَتھ کوٗٹِس۔ ثم أخذ سهما من كنانته، تَمہِ پَتہٕ تُل أمۍ، روٚٹُن تیٖر اَکھ أمۍ سٕنٛدِ تِرکَش منٛز۔ ثم وضع السهم في كبد القوس، تَمہِ پَتہٕ تھووُن تیٖر کَمانہِ ہٕنٛدِس اَتھ کَتھ پٮ۪ٹھ؟ اَتھ یعنی شِکمَس پٮ۪ٹھ، مُراد چھِ کہِ ییٚتہِ پٮ۪ٹھ یہِ تیٖر نیرِ۔ ثم قال، تَمہِ پَتہٕ ووٚن أمۍ بادشاہن، بسم الله رب الغلام، اللہ تعالیٰ سٕنٛدِ ناوٕ سۭتۍ یُس زَنہٕ لٔڑکہٕ سُنٛد رۄب چھُ۔ ثم رماه، تَمہِ پَتہٕ چلووُن أمِس تیٖر۔ فوقع السهم في صدغه، پس یہِ تیٖر لوٚگ أمِس بَچَس کَتھ جایہِ؟ في صدغه۔ صدغ چھِ وَنان کَتھ جایہِ؟ اگر أچھ نِمون، أچھ تہٕ بیٚیہِ کَن، یعنی اِنسان ییٚلہِ أچھ تہٕ کَن اَتھ منٛز باغ جاے وٕچھِ، ییٚلہِ کَنُک گوٚد وٕچھو، کَنُک گوٚد وٕچھو، تَتہِ پٮ۪ٹھ نِمو أسۍ لٔکیٖر برابر أچھ ہٕنٛدِس کوٗنَس کُن۔ یُس یَتھ منٛز باغ یہِ جاے آسان چھِ، یُس زَن ییٚتٮ۪ن زَن یہِ، یعنی وَنان چھِ، ییٚتٮ۪ن مَستُک ڈَکھ چھِ آسان۔ تہٕ یُس یہِ جاے منٛز باغ چھِ، اَتھ چھِ وَنان صدغ۔ أتھۍ جایہِ لوٚگ أمِس یہِ تیٖر، أمِس لٔڑکَس۔ فوضع يده في صدغه، پس أمۍ لٔڑکَن تھوو پَنُن اَتھٕ پننِس اَتھ کیٛاہ؟ جایہِ صدغس پٮ۪ٹھ۔ فی موضع السہم، تٔتھۍ جایہِ یَتھ جایہِ أمِس تیٖر لوٚگ۔ فمات، پس یہِ گُزریو۔ ییٚلہِ وۄنۍ لوٗکو یہِ وُچھ سورُے یہِ واقعہ، یہِ ماجرٕ اَتہِ، کہِ أمۍ بچن کیٛاہ ووٚن أمِس، "ژٕ ہٮ۪ککھ نہٕ مےٚ قتل کٔرِتھ کینٛہہ، مگر یہِ چیٖز کر ژٕ۔ ژےٚ ہسا پیٚیی اللہ تعالیٰ سُنٛد ناو ہیوٚن، تَمہِ ناوٕ سۭتۍ چلاو ژٕ تیٖر، یُس لڑکہٕ سُنٛد رۄب چھُ۔" چوٗنٛکہِ لوٗکن اَتہِ تران انداز فِکرِ اَمہِ حدیث سۭتۍ تہِ کہِ لوٗکن چھُ لوٚگمُت پتہ پننہِ جایہِ یہِ بچہِ کیٛاہ وَنان، أمۍ سُنٛد معاملہٕ کیٛاہ چھُ، بادشاہ سُنٛد معاملہٕ کیٛاہ چھُ۔ تہٕ ییٚلہِ یِمن تران چھِ فِکرِ کہِ یہِ چھُ یِتھ پٲٹھۍ کران، یہِ چیٖز کوٚر أمۍ، تہٕ ییٚمہِ ساتہٕ یہِ چیٖز گوٚو، تہٕ بہرحال یہِ بچہِ گُزریو۔ فقال الناس، پس لوٗکو ووٚن، یِم چھِنہ مٲدانس منٛز جمع کٔرمٕتۍ، پس لوٗکو ووٚن، "آمنا برب الغلام"، اَسہِ اوٚن ایمان لڑکہٕ سٕنٛدِس رۄبس پٮ۪ٹھ۔ یعنی یِمن چھِنہٕ معرفت پوٗرٕ پٲٹھۍ کینٛہہ اللہ تعالیٰ سٕنٛز، مگر ییٖژہن چھِ یِمن پتہ تران فِکرِ کہِ یُس یہِ لڑکہٕ سُنٛد رۄب، یعنی یُس زن چھُ اللہ تعالیٰ، اَسہِ اوٚن ایمان تس پٮ۪ٹھ۔ "آمنا برب الغلام، آمنا برب الغلام"۔ یِمو ووٚن، "اَسہِ اوٚن ایمان لڑکہٕ سٕنٛدِس رۄبس پٮ۪ٹھ، اَسہِ اوٚن ایمان لڑکہٕ سٕنٛدِس رۄبس پٮ۪ٹھ۔" چوٗنٛکہِ ییٚلہِ وۄنۍ یہِ معاملہٕ گوٚو، یہِ بادشاہ چھُ أمِس پھٲسۍ تہِ دِوان، پھٲسۍ دِنس منٛز چھِ أمِس یہِ لٹکٲیِتھ چھِ پتہٕ أمِس تیٖر تہِ چلاوان۔ بہرحال، یہِ چھا پانہٕ چلاوان یا أمۍ سٕنٛدۍ نفر چھِ چلاوان؟ تِکیٛازِ اگر أمۍ سٕنٛدۍ نفر چلاوان، أمۍ سٕنٛدِ حُکمہٕ سۭتۍ گوٚو أمۍ سُنٛدُے چلاوُن۔ دَپان، فأتي الملك، پس گژھنہٕ آو بادشاہس نِش، فقيل له، پس أمِس آو وننہٕ۔ اَتہِ چھِ تران فِکرِ کہِ أمۍ چھِ نفر سوٗزمٕتۍ أمِس یہِ پھٲسۍ دِنہٕ خٲطرٕ تہٕ مارنہٕ خٲطرٕ۔ دَپان، پس أمِس بادشاہس آو وننہٕ، "أرأيت ما كنت تحذر؟" ژےٚ چھے خبر اَمِچ کہِ یَتھ ژٕ کھۄژان اوسُکھ، یَتھ ژٕ پننہِ جایہِ روزان اوسُکھ چوکنا، الرٹ؟ قد والله، بتحقیق اللہ تعالیٰ سُنٛد قسم، نزل بك حذرك، ژےٚ پٮ۪ٹھ گوٚو نٲزِل، ووٚتھ چون یُس یَتھ ژٕ یعنی چوکنا روٗزِتھ اوسُکھ، یَتھ ژٕ کھۄژان اوسُکھ، تی گٔے۔ قد آمن الناس، بتحقیق لُکو اوٚن ہے ایمان۔ اَتنی کیٛاہ چھِ وٕچھان کہِ اَتٮ۪ن أمِس بچہِ سٕنٛدِ اَمہِ قُربٲنی سۭتۍ اوٚن ایمان لوٗکو۔ ییٚلہِ وۄنۍ یہِ معاملہٕ گوٚو، بادشاہ کیٛاہ اوس وَنان؟ بادشاہ اوس وَنان، کھۄژان لوٗکھ، مےٚ گٔژھ نہٕ بادشاہت گلٕنۍ، لوٗکھ گٔژھۍ نہٕ ایمان اَنٕنۍ۔ مگر نتیٖجہٕ درٛاو اَتی چیٖز تہِ، یَتھ یہِ کھۄژان اوس، تی گوٚو۔ أمِس آو نہٕ سمجھے اللہ تعالیٰ سُنٛد کَرُن کیٛاہ اوس۔ تہٕ بچہِ سٕنٛز قۄربٲنی لٔج، مگر ایمان اوٚن لوٗکو۔ اَتی چھِ تران فِکرِ کہِ أمِس بچس تہِ کۭژاہ فِکر چھِ لوٗکن ہٕنٛز ٲسمٕژ۔ أمۍ ؤنۍ أمِس ترکیب، لوٗکھ کرُکھ ژٕ مٲدانس منٛز جمع، یعنی تِم وٕچھن یہِ حال، تِمن گژھِ معرفت اللہ تعالیٰ سٕنٛز، تِم انن ایمان، تِمن لگہِ دعوت۔ اور وٕچھان چھِ یہِ چیٖز، أمۍ بچن پنٕنۍ قۄربٲنی دِتھ تہٕ لوٗکو اوٚن ایمان۔ ییٚلہِ وۄنۍ یہِ چیٖز بادشاہن توٚر فِکرِ، بادشاہس یَتھ کیٛاہ گوٚو یہِ؟ أمۍ کیٛاہ کوٚر؟ فأمر بالأخدود في أفواه السكك۔ پس أمۍ کوٚر حُکُم کہِ دۄب کھٔنِو سا تُہۍ، خندق کھٔنِو سا تُہۍ، یِم زن وتہٕ چھو، کوچہِ چھو، کوچن ہٕنٛدٮ۪ن چانٹٮ۪ن پٮ۪ٹھ، مُراد چھِ یُس وتھ چھِ، اَمہِ کِس کِنارس پٮ۪ٹھ کھٔنِو سا تُہۍ دۄب۔ فخدت، پس آو کھننہٕ، یُس زن یہِ دۄب چھِ، یہِ خندق چھِ، یہِ آیہِ کھننہٕ۔ وأضرم النيران، بیٚیہِ چمکو أمۍ نار۔ یعنی اَتہِ آو نار چمکاونہٕ، یِمو لوٗکو کوٚر کٲم، یِم زن أمِس یِم اصحاب الاخدود ٲسۍ، یِمے گٔے اصحاب الاخدود، یِمن اللہ تعالیٰ ہن ووٚن، یِم آیہِ مارٕ کرنہٕ۔ مارٕ گٔے یہِ پزے، کیازِ یِم مومنن یِتھ پٲٹھۍ کرن یہِ حال، تِم گٔے یہِ مارٕ۔ تہٕ ییٚتٮ۪ن چھِ تِمے، تہٕ ییٚمہِ ساتہٕ أمۍ یہِ چیٖز، یہِ نار چمکو اَتہِ، وقال، بیٚیہِ ووٚن أمۍ بادشاہن، چوٗنٛکہِ اوس ظالم، أمۍ ووٚن یِمن، یِم زن أمِس نفر ٲسۍ، دوٚپنکھ، "من لم يرجع عن دينه"، دوٚپنکھ، یُس نہٕ پھیرِ واپس اَمہِ دیٖن پٮ۪ٹھ، یعنی پننہِ دیٖن پٮ۪ٹھ کینٛہہ، یعنی اسلام پٮ۪ٹھ پھیرِ واپس کینٛہہ، فأحموه فيها، پس سُہ گرمٲیِن تُہۍ اَتھ نارس منٛز۔ مُراد چھِ کہِ سُہ چمکٲیِن أتھۍ نارس منٛز، بٔرِن سُہ۔ أو قيل له، یا یی وننہٕ أمِس، اقتحم از سا، یعنی مُراد چھِ اَتھ نارس تیٚلہِ۔ دپان، ففعلوا، پس کوٚر یِمو یی۔ یعنی یِمو کوٚر یی کہِ یُس اِنسان چھُ، چوٗنٛکہِ یِمو اوس ایمان اوٚنمُت اللہ تعالیٰ ہَس پٮ۪ٹھ، یِمن کیٛاہ باسے پتہٕ ایمان کہِ زورٕ، یہِ یقیٖن اللہ تعالیٰ ہَس پٮ۪ٹھ یِمن آو، یِمن باسیو نہٕ کینٛہہ اَتھ نارس وسُن پتہٕ۔ دپان، ففعلوا، پس یِمو کوٚر، حتى جاءت امرأة، دپان، یوٚتام آیہِ اکھ زٔنۍ اکھ۔ یعنی زٔنۍ ٲس، أمِس تہِ اوس وۄنۍ نارس وسُن۔ مگر أمِس کیٛاہ اوس؟ ومعها صبي لها، مگر اتھ حالس منٛز کہِ أمِس سۭتۍ اوس أمۍ سُنٛد بچہِ۔ چوٗنٛکہِ صبی، لۄکُٹ بچہِ اوس أمِس زَنہِ سۭتۍ۔ یہِ چھُ قُدرتی، ماجہِ چھِ پننہِ پانہٕ کھۄتہٕ آسان بچہِ ٹوٹھ۔ چوٗنٛکہِ یہِ پانہٕ وَسہِ ہے یہِ نارَس، مگر اَکھ چیٖز چھُ، بَچَس کیٛاہ کَرِ؟ بَچہٕ سٕنٛدِ موٗجوٗب چھُس گژھان۔ ییٚتٮ۪ن آمُت حدیٖث منٛز تی، فتقاءست، بس یہِ پھِرِ پَتھ ہِش گٔیہِ یہِ۔ یعنی مُراد چھِ، یہِ رُکے ہِش اَمہِ نارَس منٛز وَسنہٕ نِش۔ ان تقع فیہا، کہِ گژھِ ہے اَتھ نارَس اَندَر، یہِ کھٔژ پَتھ پَہَن۔ مگر وٕچھُن چھُ، اللہ تعالیٰ سُنٛد کَرُن کیٛاہ چھُ، أمۍ لۄکٕٹۍ بَچَن تہِ، أمِس تہِ آیہِ کَتھ۔ فقال لها الغلام، پَس ووٚن أمِس ماجہِ لٔڑکَن، یعنی أمۍ کٔمۍ بَچَن، دوٚپنَس، یا امہ، دوٚپنَس، اے موجی، اصبری، صبر کر، فانک علی الحق، پس بے شک ژٕ چھکھ حقس پٮ۪ٹھ۔ یعنی غرض چھِ، اگر زن نارس یِم ژھٕنن، وٕچھِو تُہۍ، بچن تہِ کٔر کتھ امہِ ساتہٕ۔ یہِ تہِ چھُس تِمن بچن منٛز شٲمِل، یِمو بچو زن کیٛاہ، یعنی لۄکچارسٕے عمرِ منٛز کٔر کتھ، یتھ منٛز نہٕ عام بچہِ کتھ کران چھِ کینٛہہ۔ ونُن چھُ کہِ یِہوٚے چھُ اخدود، یِہوٚے چھِ یِم لوٗکھ، یِہوٚے چھُ یہِ بادشاہ، یہِ ظالم بادشاہ، اور یِمے چھِ یِم مؤمن، یِمن سۭتۍ یہِ حال آو کرنہٕ، یتھ متعلق اللہ تعالیٰ ونان چھِ اتھ قرآنس اندر، یُس زن أسۍ وٕچھان چھِ کہِ ییٚتٮ۪ن یی اَسہِ سمجھ امہِ واقعہ سۭتۍ، امہِ حدیث کہِ پرنہٕ سۭتۍ یی اَسہِ سمجھ کہِ یِم مومن یِم آزمٲیشہِ منٛز ترٛاونہٕ آے، یِمن امہِ قٕسمٕچ آزمٲیش آے کہِ یِم آیہِ نارس منٛز ترٛاونہٕ۔ کتھ بُنیادس پٮ۪ٹھ؟ تِکیازِ یِمو اوس اوٚنمُت اللہ تعالیٰ پٮ۪ٹھ ایمان۔ تہٕ یِم ہم اصحاب الاخدود ٲسۍ، یعنی یِم کھنن وٲلۍ، یِمو زن کھوٚن یہِ دۄب، یہِ چاہ کھوٚنُکھ، نار زولُکھ اتھ منٛز، امہِ بادشاہ سٕنٛدِ، أمِس ظٲلِم بادشاہ سٕنٛدِ حُکمہٕ، اور مومن چلٲیِکھ اتھ منٛز، دوٚپکھ، نتہٕ پھیٖرِو ورنہٕ تُہۍ ایمان نِش واپس۔ اور یِمن مومنن کوٚرُکھ یِژھ سختی، آزمٲیشہِ منٛز ترٛٲیِکھ یِم۔ تہٕ یِمے یِم لوٗکھ، یِم ظٲلِم لوٗکھ، تہٕ أمِس ظٲلِم بادشاہ سٕنٛدۍ لوٗکھ، یِمنٕے مُتعلِق چھِ ییٚتٮ۪ن اللہ تعالیٰ یہِ کتھ ونان، یِم سٲری قسم کھٮ۪تھ، قتل اصحاب الاخدود، قتل آیہِ کرنہٕ اصحاب الاخدود۔ اتٮ۪ن چھُنہٕ مُراد قتل آیہِ مومن کرنہٕ، نہ، اصحاب الاخدود چھِنہٕ مومن کینٛہہ۔ اصحاب الاخدود کم چھِ؟ تِم لوٗکھ یِمو زن یِم مومن نارس منٛز چلٲے۔ تی ونان اللہ تعالیٰ، مارٕ ہسا آیہِ کرنہٕ اصحاب الاخدود۔ اللہ تعالیٰ ونان تی، اذ ہم علیہا قعود، ییٚلہِ یِم لوٗکھ، یعنی یِم ظٲلِم ٲسۍ، یِمو یِم مؤمن زٲلۍ، ژھٕنِکھ اتھ نارس منٛز، دپان اللہ تعالیٰ، یِم ہسا ٲسۍ اتھ پٮ۪ٹھ کیٛاہ، اتھ نارس پٮ۪ٹھ ٲسۍ یِم قعود، یِم ٲسۍ بِہِتھ، یعنی نظارہ کران یِمن مؤمنن کیٛاہ چھُ گژھان، دزان چھِ۔ اللہ تعالیٰ تی ونان، وهم علی ما یفعلون بالمؤمنین شہود، بیٚیہِ یِم ٲسۍ، یعنی یِم ظٲلِم لوٗکھ، یہِ کیٛاہ یِم کران ٲسۍ مؤمنن سۭتۍ، تتھ ٲسۍ یِم حٲضِر، یعنی تتھ روٗدۍ یِم اتٮ۪ن گواہ، تِم ٲسۍ أتنی۔ وۄنۍ دپان اللہ تعالیٰ اتٮ۪ن، دپان کہِ انتقام کیازِ ہیوٚت یِمو یِمن مؤمنن؟ اتھ نسا اوس نہٕ وجہ بیٚیہِ کانٛہہ چیٖز کینٛہہ، اتھ اوس وجہ اصلی ایمان۔ تی ییٚتٮ۪ن اللہ تعالیٰ ونان، دپان، وما نقموا منهم، بیٚیہِ ہیوٚت نہٕ یِمو انتقام یِمن، یعنی مؤمنن یِمو، الا مگر ان یؤمنوا باللہ العزیز الحمید، کہِ یِم ٲسۍ ایمان تھاوان اللہ تعالیٰ ہس پٮ۪ٹھ، یُس سٮ۪ٹھاہ غالب چھُ، عزیز، بیٚیہِ سٮ۪ٹھاہ قابلِ تعریف چھُ۔ تس پٮ۪ٹھ اوٚن یِمو ایمان۔ یِہوٚے گوٚو وجہ کہِ یِمو ظٲلِمو ہیوٚت انتقام یِمن۔ یعنی اللہ تعالیٰ ونان، ایمان کِس بُنیادس پٮ۪ٹھ ہیوٚت یِمو انتقام۔ یعنی یِمو کیازِ اوٚن ایمان؟ کس اللہ تعالیٰ ہس پٮ۪ٹھ؟ الذی لہ ملک السماوات والارض۔ اللہ تعالیٰ ونان، سُہ اللہ یس پٮ۪ٹھ یِمو ایمان اوٚن، تہٕ سُہ یس سٕنٛدِ خٲطرٕ آسمانن ہٕنٛز بادشاہت چھِ، والارض، بیٚیہِ زٔمیٖن ہٕنٛز بادشاہت چھِ۔ یعنی وٕچھُن چھُ یہِ چیٖز کہِ اللہ تعالیٰ چھُ آسمانن ہُنٛد، زٔمیٖن ہُنٛد بادشاہ، ییٚمہِ کایناتُک بادشاہ، مگر سُہ چھُ واریاہ سٮ۪ٹھاہ تھوٚد تہٕ بوٚڑ۔ أمِس ٲسۍ یِم اصحاب الاخدود، یِم تہِ مارٕ کرٕنۍ، یعنی یِمو کوٚر مومنن سۭتۍ تہِ ظُلم، اور أمِس اوس مومنن تہِ واریاہ درجہٕ دیُن، یِمن زن یِژھ آزمٲیش پیٚیہِ۔ اللہ تعالیٰ فرماوان، واللہ علی کل شیء شہید، بیٚیہِ اللہ تعالیٰ چھُ ہر چیٖزس پٮ۪ٹھ سٮ۪ٹھاہ گواہ۔ یعنی اللہ تعالیٰ چھُ معلوٗم کہِ یِمن سۭتۍ کیٛاہ آو کرنہٕ، تٔمِس چھُ معلوٗم، تس چھَنہٕ وننٕچ ضروٗرت کینٛہہ۔ وۄنۍ چھُ اَمہِ پتہٕ وٕچھنہٕ یِوان کہِ یُس زن اَمہِ پتُک معاملہٕ چھُ، اللہ تعالیٰ فرماوان وۄنۍ اتھ متعلق یِتھ پٲٹھۍ، ان الذین فتنوا المؤمنین والمؤمنات۔ وٕچھِو تُہۍ ییٚتہِ کیٛاہ چھُ اللہ تعالیٰ وَنان، بے شک تِم لوٗکھ تہٕ یِم زَن فتنس منٛز ترٛاوَن، آزمٲیش منٛز ترٛاوَن مومِن مردن بیٚیہِ مومِن زَنٮ۪ن۔ آزمٲیش منٛز ترٛاوُن کیٛاہ گوٚو؟ یعنی یِہوٚے ایمان کِس آسنَس پٮ۪ٹھ، مومِن آسنَس پٮ۪ٹھ ایٖزا دیُن، آزمٲیش ترٛاونہِ، اَمہِ قٕسمٕکۍ، یعنی اَمہِ قٕسمُک سزا دیُن، اَمہِ قٕسمُک یہِ معاملہٕ کَرُن، تہٕ یہِ گوٚو فتنہٕ، آزمٲیش چھِ اَتھ منٛز مومنَن آسان۔ اللہ تعالیٰ وَنان، بے شک تِم لوٗکھ، یِم زَن فتنس منٛز ترٛاوَن مومن مردن تہٕ مومن زَنٮ۪ن۔ ثم لم یتوبوا، تَمہِ پتہٕ کرن نہٕ توبہٕ کینٛہہ۔ تُہۍ وٕچھِو، مومن تہٕ مومن مردن تہٕ مومن زَنٮ۪ن آزمٲیشہِ منٛز ترٛاوَن وٲلۍ لوٗکھ، فتنس منٛز ترٛاوَن وٲلۍ لوٗکھ، یعنی عذاب کرن وٲلۍ لوٗکھ، اللہ تعالیٰ توتہِ وَنان، اللہ تعالیٰ، ثم لم یتوبوا، تَمہِ پتہٕ آسٮ۪کھ نہٕ توبہٕ کوٚرمُت کینٛہہ۔ تَتہِ تران فِکرِ کہِ اگر أمِس ظٲلمَس تہِ کُنہِ ساتہٕ توفیٖق میوٗل، أمِس آو سمجھ، أمۍ کوٚر توبہٕ، اللہ تعالیٰ بخشہِ أمِس تہِ۔ کیازِ یوٗت کرنہٕ پتہٕ تہِ کہِ مومن مرد تہٕ مومن زَنہِ یِم فتنس منٛز ترٛاوٕنۍ، آزمٲیشہِ منٛز ترٛاوٕنۍ، مگر اگر تَمہِ پتہٕ تہِ اللہ تعالیٰ ہن توبہٕ دیُت، توبٕچ کانٛہہ صوٗرت کٔر یِمن اِنسانن ظالمن، تہٕ اللہ تعالیٰ چھُ توٚ پتہٕ تہِ أمِس، یعنی اگر واقعی توبہٕ صحیح آسہِ، اللہ تعالیٰ چھُ اَمہِ پتہٕ تہِ قبوٗل کران۔ اَتہِ چھِ تران فِکرِ اللہ تعالیٰ کوٗتاہ رحیٖم چھُ۔ نتہٕ چھِ تس پتہ کہِ یعنی یِمو اِنسانو کیٛاہ کوٚر۔ یہِ چھُ وٕچھنہٕ یِوان، اگر تُہۍ وٕچھِو مکہس اندر تہِ کۭتیٛاہ تکالیٖف دِتۍ یِمو مُشرِکو رسول اللہ صلی اللہ علیہ وسلمس، کۭتیٛاہ تکالیٖف دِتِکھ صحابن۔ نتہٕ کیٛاہ، تِم صحابہ ٲسۍ تِمنٕے منٛز۔ توٚتام دِتُکھ نہٕ تکلیٖف کینٛہہ، تہٕ پتہٕ کیٛازِ دِتُکھ تکلیٖف؟ تِکیٛازِ یِمو اوٚن ایٖمان اللہ تعالیٰ ہس پٮ۪ٹھ۔ توٚتام اوس نہٕ رسول اللہ صلی اللہ علیہ وسلم تکلیٖف دِنہٕ خٲطرٕ تیار کینٛہہ، مگر ییٚمہِ ساتہٕ رسول صلی اللہ علیہ وسلم تِمو ایٖمانٕچ دعوت دِژ، تَمہِ پتہٕ تہِ لٲگِکھ تکلیٖف دِنۍ۔ مگر وٕچھُن چھُ یہِ، تَمہِ پتہٕ تہِ کینٛہہ لوٗکھ تِم، یِمن اللہ تعالیٰ ہن نصیٖب کوٚر ایٖمان، تَمہِ پتہٕ تہِ اللہ تعالیٰ ہن کوٚر تِمن ہُنٛد ایٖمان قبوٗل، تِمن ہُنٛد توبہٕ کوٚرُن قبوٗل۔ اگرچہِ تِمو مُسلمانن تکلیٖف ٲسۍ دِتمٕتۍ، تہٕ اللہ تعالیٰ چھُ تَتہِ تران فِکرِ کوٗتاہ رحیٖم چھُ سُہ۔ ییٚتٮ۪ن ووٚن وۄنۍ اللہ تعالیٰ ہن یہِ کَتھ، إن الذين فتنوا المؤمنين والمؤمنات، بے شک تِم لوٗکھ یِم آزمٲیشہِ منٛز ترٛاوَن مؤمن مردن بیٚیہِ مؤمن زَنٮ۪ن، ثم لم يتوبوا، تَمہِ پتہٕ کرن نہٕ توبہٕ کینٛہہ۔ اللہ تعالیٰ فرماوان، تیٚلہِ کیٛاہ گژھِ؟ فلهم عذاب جهنم، بس یِمن ہٕنٛدِ خٲطرٕ چھُ تیٚلہِ جہنمُک عذاب، ولهم عذاب الحريق، بیٚیہِ یِمن ہٕنٛدِ خٲطرٕ چھُ دزنُک عذاب۔ گوٚو اَتٮ۪ن وٕچھان چھِ کہِ دراصل یُس یِمو یِم مومن زٲلۍ ایٖمان کِس بُنیادس پٮ۪ٹھ، ایٖمان کِس آسنہٕ کِس وجہس پٮ۪ٹھ یہِ انتقام ہیوٚتُکھ اکھ، اللہ تعالیٰ ہن ووٚن، أہنٛدِ خٲطرٕ چھُ جہنمُک عذاب، بیٚیہِ أہنٛدِ خٲطرٕ چھُ دزنُک عذاب۔ حریٖق چھِ وَنان دزنس، تہٕ اَمہِ دزنُک عذاب چھُ أہنٛدِ خٲطرٕ۔ اور أسۍ چھِ وٕچھان یہِ، یُس یہِ یعنی ایٖمان کِس بُنیادس پٮ۪ٹھ سختی اَنٕنۍ، اَتھ منٛز چھِ وٕچھان أسۍ رسول اللہ صلی اللہ علیہ وسلم، تِمن پٮ۪ٹھ تہِ کۭژاہ سختی کٔر یِمو مُشرِکو۔ أسۍ چھِ وٕچھان بُخارِس اندر چھُ حدیث 3678 نمبر حدیث۔ بُخارِس اندر چھِ 3678 نمبر حدیث۔ تَتھ منٛز چھِ وٕچھان أسۍ، اَتہِ چھِ تران اَسہِ انداز فِکرِ کہِ رسول اللہ صلی اللہ علیہ وسلمس کوٗتاہ تکلیٖف دیُت تِمو۔ یہِ چھُ عن عروة بن الزبير رحمه الله، یہِ چھُ عروہ رحمہ اللہ، قال، دپان، سألت عبد الله بن عمرو، مےٚ ہسا پرُژھ، مےٚ ہسا کوٚر سوال عبداللہ ابن عمرو رضی اللہ عنہس، کتھ متعلق؟ عن أشد ما صنع المشركون برسول الله صلى الله عليه وسلم۔ یہِ کینٛژھا مُشرِکو کوٚر رسول اللہ صلی اللہ علیہ وسلم سۭتۍ، تَتھ منٛز کیٛاہ اوس ساروی کھۄتہٕ سخت؟ یعنی یہِ پرُژھمَس کہِ اَتھ مُتعلِق وَن تہٕ کہِ مُشرِکو یُس کانٛہہ حرکتہ رسول صلی اللہ علیہ وسلم سۭتۍ کوٚر، کانٛہہ سختی ہٕنٛز، اَتھ منٛز کُس اوس ساروی کھۄتہٕ شدیٖد، اشد؟ قال، دپان عبداللہ بن عمرو رضی اللہ عنہ ووٚن، رأيت، مےٚ ہسا وُچھ، عقبة بن أبي معيط، مےٚ ہسا وُچھ عقبہ ابن ابی معیط، جاء إلى النبي صلى الله عليه وسلم وهو يصلي۔ یہِ ہسا آو یہِ عقبہ، یہِ ہسا آو رسول اللہ صلی اللہ علیہ وسلمس نِش، اتھ حالس منٛز کہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ پران نماز۔ اور اتٮ۪ن وٕچھُن چھُ، اتٮ۪ن یہِ کعبس نِش نماز پرٕنۍ، رسول اللہ صلی اللہ علیہ وسلم نماز پران، یہِ آو یہِ ظالم عقبۃ بن ابی معیط، یہِ آو یہِ عقبہ، یپٲرۍ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم نماز پران۔ فوضع رداءه في عنقه۔ پس أمۍ عقبہن کیٛاہ تھٲو؟ پنٕنۍ ژادر بٔرٕن رسول اللہ سٕنٛز گردنہِ ولٕنۍ۔ فخنقه به خنقا شديدا۔ پس أمۍ دِژ رسول اللہ سٮ۪ٹھاہ پھٲسۍ۔ یعنی أمۍ لوٚم اَتھ ژادرِ دُپاسے تہٕ رسول اللہ چوٗرُن ہوٚٹ۔ دپان، فجاء أبو بكر، پس آو ابو بکر صدیق رضی اللہ عنہ، حتى دفعه عنه، یوٚتام أمۍ ہٹوو یہِ رسول اللہ صلی اللہ علیہ وسلمس نِش نفر، یہِ عقبہ۔ فقال، پس ووٚننس ابو بکر صدیق رضی اللہ عنہن، دوٚپنس، أتقتلون رجلا، کیٛاہ تُہۍ مٲرِو نا سُہ نفر، أن يقول ربي الله، کہِ ونان چھُ یہِ میون رب چھُ اللہ، وقد جاءكم بالبينات من ربكم، حالانکہ یہِ اوو تۄہہِ نِش واضح دلٲیِل ہٮ۪تھ تُہنٛدِس رب سٕنٛدِ طرفہٕ۔ ونان چھُ کہِ رسول اللہ سٕنٛز پلو ولُن گردنہِ پتہٕ، ۂٹۍ چیٖر دِنۍ، ۂٹۍ پھٲسۍ دِنۍ، یہِ کیٛاہ اوس؟ یہِ کتھ بُنیادس پٮ۪ٹھ اوس؟ تِکیازِ یِمن اوس نہٕ یہِ أچھن برداشت گژھان کینٛہہ کہِ رسول صلی اللہ علیہ وسلم کرِ أکِس اللہ تعالیٰ سٕنٛز عبادت۔ یہِ مانہِ نہٕ سانٮ۪ن یِمن بُتن کینٛہہ، سانٮ۪ن یِمن باطل معبوٗدن کینٛہہ۔ وٕچھُن چھُ پھٲسۍ دِنس پٮ۪ٹھ آے یِم۔ امہِ کھۄتہٕ کیٛاہ سختی ہیٚکہِ ہے ٲسِتھ؟ تہٕ سُہ کیٛاہ اوس رسول صلی اللہ علیہ وسلم أمِس عقبہس کوٚرمُت؟ کانٛہہ چیٖز اوسُس نیوٗمُت؟ مگر یہِ اوس یِہوٚے، یہِ اوس اصلی شرکٕچ تہٕ توحیٖدُک اوس یہِ مسلہٕ۔ یعنی یہِ اوس أکِتھ کِنۍ شرک، بیٚکِتھ کِنۍ اوس توحیٖد۔ تہٕ اتھ پٮ۪ٹھ اوس نہٕ أمِس مُشرِکس یہِ برداشت کینٛہہ۔ نتہٕ ٲسٕس پتہ کہِ رسول صلی اللہ علیہ وسلم چھُ ساروی کھۄتہٕ بہتریٖن نفر، مگر کرہن کیٛاہ؟ توے ووٚننس ابو بکر صدیق رضی اللہ عنہ یہِ کتھ، ہٹووُن، دوٚپنس، کیٛاہ مٲرِو نا یہِ نفر تُہۍ اتھ پٮ۪ٹھ کہِ یہِ چھُ ونان میون رۄب چھُ اللہ، حالانکہ تۄہہِ نِش واضح دلٲیِل اوو تُہنٛدِس رۄب سٕنٛدِ طرفہٕ۔ امہِ کھۄتہٕ کیٛاہ ہیٚکہِ ہے ٲسِتھ؟ یہِ چھُ تران فِکرِ کہِ یعنی مومِن ہر وقتس منٛز چھُ یِوان یِتھے پٲٹھۍ کرنہٕ، ہر حسابس منٛز چھُ یعنی وٕچھنہٕ یِوان۔ توے چھُ اللہ تعالیٰ ہس گژھِ منٛگُن پناہ کہِ انسان پیٚیہِ آزمٲیشن منٛز ایمان کِس بُنیادس پٮ۪ٹھ۔ اللہ تعالیٰ گژھِ کرُن سہل تہٕ آسان، کیازِ نتہٕ چھُ وٕچھنہٕ یِوان کہِ اتھ توحیٖد کِس بُنیادس پٮ۪ٹھ کۭتیاہ تکالیٖف چھِ رسول اللہ صٲبس وٲتمٕتۍ اور کۭتیاہ تکالیٖف چھِ صحابہن وٲتمٕتۍ۔ گرٕ پیوٚو اتی ترٛاوُن تہٕ ژلُن، تہٕ رشتہٕ دار پیٚیہِ اتی ترٛاوُن تہٕ نیرُن۔ یُتھُے حالا گوٚو اتھ، یعنی وٕچھُن چھُ کہِ یہِ چھِ بٔڑ بار قۄربٲنی صحابن ہٕنٛز، مگر تِمن اوس اللہ تعالیٰ ہن ہمت دِژمٕژ، حوصلہٕ دیُتمُت، تہٕ اللہ تعالیٰ ہن کوٚر تِمن پنُن مدد، تہٕ بیٚیہِ پننِس رسول صلی اللہ علیہ وسلمس کوٚرُن سٮ۪ٹھاہ مدد۔ یُتھُے نتیٖجہٕ درٛاو یی کہِ مکہٕکۍ لوٗکھ اکہِ پھِرِ کڑنس پٮ۪ٹھ آے کہِ یِم کٔڑِتھ ژھٕنِکھ صحابہ، کٔڑِتھ ژھٕنُکھ رسول اللہ صلی اللہ علیہ وسلم۔ حالانکہ رسول اللہ صلی اللہ علیہ وسلمس اوس مکہ سٮ۪ٹھاہ ٹوٹھ، کیازِ حدیث منٛز چھُ آمُت کہِ رسول اللہ ووٚن مکہس کہِ ژٕ چھکھ اللہ تعالیٰ سٕنٛز ٹٲٹھ زٔمیٖن، بہٕ نیرٕ ہا نہٕ ژےٚ منٛز کینٛہہ اگر نہٕ مےٚ ژھٕنہٕ ہن یِم کٔڑِتھ۔ گوٚو وٕچھُن چھُ کتھ یی کہِ اوٚت وٲژ نوبت۔ گوٚو یِمے گٔے آزمٲیش، یِمے گٔے مُشکِلات تِم، اور یِم آزمٲیش، یِم مومِن مرد ٲسۍتن یا زنہِ، یِمن یُس تہِ آزمٲیش منٛز ترٛایہِ امہِ قٕسمُک، اللہ تعالیٰ ہن ووٚن کہِ تِمن ہسن خٲطرٕ ہسا چھُ جہنمُک عذاب، بیٚیہِ چھُ تِمن ہٕنٛدِ خٲطرٕ دزنُک عذاب۔ یعنی اللہ تعالیٰ ترٛایہِ نہٕ تِمن ٲخرتس اندر کینٛہہ۔ اللہ تعالیٰ چھُ، تِکیازِ سُہ چھُ بہرحال تھوٚد تہٕ بوٚڑ، تہٕ سُہ چھُ، یعنی تٔمِس چھِ پَے کَپٲرۍ کیٛاہ گوٚو، کُس کیٛاہ کران چھُ۔ تہٕ مگر مومِن بنٛدن چھِ اللہ تعالیٰ بہرحال محبت کران، تہٕ تِم چھِ ٹٲٹھۍ آسان أمِس اللہ تعالیٰ ہس، تہٕ تِمن ہُنٛد بدلہٕ ہیٚیہِ اللہ تعالیٰ یِتھٮ۪ن لوٗکن۔ امہِ پتہٕ وٕچھان چھِ أسۍ کہِ یُس زن أسۍ وٕچھان چھِ اللہ تعالیٰ فرماوان امہِ پتہٕ مومِنن ہُنٛد، "إن الذين آمنوا وعملوا الصالحات"، بے شک تِم لوٗکھ یِمو ایمان اوٚن، بیٚیہِ کٔرِکھ صالح اعمال، نیک عملہٕ کَرٮ۪کھ۔ اللہ تعالیٰ وَنان تِمن لوٗکن مُتعلق، "لهم جنات تجري من تحتها الأنهار"، تِمن ہٕنٛدِ خٲطرٕ آسن باغات، جنات آسن تِمن ہٕنٛدِ خٲطرٕ، تہٕ یِمن بۄنۍ کِنۍ آسن نہر وسان۔ اللہ تعالیٰ وَنان، "ذلك الفوز الكبير"، تہٕ سُہ چھُ بٔڑ بار کامیٲبی۔ اصل چھِ کامیٲبی ٲخرتٕچ کامیٲبی، اصلی چھِ تی۔ نتہٕ وٕچھنہٕ چھِ یِوان، اگر اتٮ۪ن تہِ وٕچھو کہِ یہِ بادشاہ ظالم بیٚیہِ أمۍ سٕنٛدۍ یِم گنڈٕ، تہٕ یِمو کِتھ پٲٹھۍ واتنو تکلیٖف یِمن مومنن؟ نارس چلٲیِکھ، کانٛہہ عار تہٕ لحاظ کوٚرُکھ نہٕ کینٛہہ، تہٕ أمِس بچس تہِ بخشُکھ نہٕ کینٛہہ، تٔمِس آماس تہِ بخشُکھ نہٕ کینٛہہ، تہٕ أمِس راہبس تہِ بخشُکھ نہٕ کینٛہہ۔ یِمو زٕ زٕ ٹُکرٕ کٔرِکھ آرٕ سۭتۍ۔ کیٛاہ آسان یِم لوٗکھ؟ کمہِ قٕسمٕکۍ ظالم؟ مگر وٕنکیٚنس کتہِ آسان؟ وٕنکیٚنس کُس حال چھُ؟ اصل چھِ تہِ، یعنی ٲخرتس منٛز کامیٲبی یُس چھُ، سُے چھُ اصلی کامیٲبی۔ دُنیاہس منٛز گژھِ کینٛہہ تہِ، مگر ٲخرت چھِ اصلی۔ گوٚو ییٚتٮ۪ن اللہ تعالیٰ ہن تی ووٚن کہِ مومنن چھُنہٕ پرواے کینٛہہ، کیازِ اللہ تعالیٰ وَنان، بے شک تِمو، یعنی "إن الذين آمنوا وعملوا الصالحات"، بے شک تِم لوٗکھ یِمو ایمان اوٚن بیٚیہِ کٔرِکھ صالح اعمال، "لهم جنات تجري من تحتها الأنهار"، تِمن ہٕنٛدِ خٲطرٕ چھِ باغات یِمن بۄنۍ کِنۍ نہرٕ آسن وسان۔ "ذلك الفوز الكبير"، اللہ تعالیٰ وَنان، سُہ چھِ بٔڑ بارٕ کامیٲبی، یعنی یۄس جنت میلہِ۔ امہِ پتہٕ اللہ تعالیٰ فرماوان، "إن بطش ربك لشديد"، بے شک چٲنِس رۄب سٕنٛز پکڑ یُس چھُ، یعنی چٲنِس رۄب سُنٛد رٹُن یُس چھُ، بطش چھِ وَنان کتھ؟ رٹنس۔ "إن بطش ربك لشديد"، بے شک چٲنِس رۄب سُنٛد رٹُن یُس چھُ، سُہ چھُ یقیٖنی واریاہ شدیٖد، سخت۔ یعنی اتہِ چھِ تران فِکرِ، کیازِ ییٚلہِ اللہ تعالیٰ رٹان چھُ، تسُنٛد رٹُن چھُ سخت آسان پتہٕ۔ تِکیازِ اللہ تعالیٰ چھُ بہرحال، تٔمِس چھِ پتہ، یعنی کُس کیٛاہ چھُ کران۔ ییٚمہِ ساتہٕ ظالمس پتہٕ سُہ رٹان چھُ، پتہٕ چھُنہٕ ہٮ۪کان یہِ چِر تہِ کٔرِتھ کینٛہہ، پتہٕ چھُنہٕ پھوران تہِ تَمہِ ساتہٕ کینٛہہ۔ پتہٕ چھِ اِنسانس، أمِس ظالمس تیُتھ بلایا گادِ گژھان، یۄس نہٕ کانٛہہ عار تہٕ لحاظ آسان چھُ پتہٕ کینٛہہ۔ سُہ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ أمِس آسان پتہٕ عذاب۔ پتہٕ چھِ مُختٔلِف مُختٔلِف صوٗرتہٕ اللہ تعالیٰ سٕنٛز کِتھ پٲٹھۍ سُہ کران۔ اور ٲخرتس اندر تہِ ترٛایہِ نہٕ سُہ یِتھٮ۪ن لوٗکن کینٛہہ، یِمو مومِن آسن ستٲومٕتۍ، مومِن مرد یا مومِن زنہِ۔ یتھ ووٚن اللہ تعالیٰ ہن، "إن بطش ربك لشديد"، بے شک چٲنِس رۄب سٕنٛز رٹُن یُس زن چھُ، سُہ ہسا چھُ واریاہ سخت۔ اور امہِ پتہٕ اللہ تعالیٰ فرماوان، "إنه هو يبدئ ويعيد"، بے شک چھُ سُہ، یعنی اللہ تعالیٰ، سُے چھُ ابتدا کران، یعنی گۄڈٕنِکہِ لٹہِ پٲدٕ کرن وول چھُ سُے، "ويعيد"، بیٚیہِ دۄہرایہِ تہِ سُے، یعنی دُبارٕ کرِ زِندٕ تہِ سُے۔ گوٚو، اتٮ۪ن چھِ اتھ وننس منٛز یہِ چیٖز دراصل کہِ اللہ تعالیٰ ہن کٔرٕن تُہٕنٛز ابتدا، بنٲونو تُہۍ، تُہٕنٛز شروٗعات کٔرٕن، اور بیٚیہِ تۄہہِ دۄہرایو تہِ، یعنی دُبارٕ تہِ کریو تۄہہِ زِندٕ۔ امیُک مطلب گوٚو کہِ اگر یہِ ظالم دپہِ ہے دُنیاہس منٛز بچوس بہٕ، مےٚ نسا ہیوٚک نہٕ کٔرِتھ کانٛہہ یہِ کمزور مومِن کینٛہہ، مگر کتھ چھِ یہِ کہِ ٲخرتس اندر کوٚت گژھِ ییٚمہِ ساتہٕ اللہ تعالیٰ بیٚیہِ دۄہرایہِ أمِس انسانس، بیٚیہِ زِندٕ کرِ؟ گوٚو توے چھِ کہِ اللہ تعالیٰ ہس نِش کتہِ ہیٚکہِ کانٛہہ ژٔلِتھ؟ اللہ تعالیٰ کرِ بیٚیہِ زِندٕ۔ تی ونان اللہ تعالیٰ، "إنه هو يبدئ ويعيد"، بے شک سُے چھُ گۄڈٕ تہِ یعنی پٲدٕ کران، سُے چھُ پتہٕ دُبارٕ تہِ کرِ پٲدٕ سُے۔ اللہ تعالیٰ فرماوان امہِ پتہٕ، "وهو الغفور الودود"، بیٚیہِ سُہ چھُ یعنی اللہ تعالیٰ سٮ۪ٹھاہ مغفرت کرن وول، الودود سٮ۪ٹھاہ محبت کرن وول۔ ییٚلہِ أسۍ وٕچھان چھِ کہِ سُہ چھُ سٮ۪ٹھاہ مغفرت کرن وول تہٕ سٮ۪ٹھاہ محبت کرن وول، سُہ ہیٚکہِ اَسہِ انداز گٔژھِتھ یِمو احادیثو سۭتۍ۔ أسۍ چھِ وٕچھان کہِ مسلمس اندر چھُ حدیث، أسۍ چھِ مسلمس اندر وٕچھان حدیث 2787 نمبر حدیث، اور ترمذی اندر تہِ وٕچھان چھِ أسۍ 3540 نمبر حدیث۔ أسۍ وٕچھان چھِ کہِ یُس زن یہِ ترمذی ہُنٛد حدیث چھُ، 3540 نمبر حدیث، تتٮ۪ن چھِ وٕچھان أسۍ، امہِ سۭتۍ ترِ اَسہِ فِکرِ کہِ اللہ تعالیٰ سُنٛد مغفرت کرُن سُہ کوٗتاہ غفور چھُ۔ یہِ چھُ 3540 نمبر حدیث ترمذی اندر۔ اتھ منٛز وٕچھان چھِ أسۍ، یہِ چھِ انس ابن مالک رضی اللہ عنہ روایت کران، قال، دپان، "سمعت رسول اللہ صلی اللہ علیہ وسلم یقول"، مےٚ ہسا بوٗز رسول اللہ صلی اللہ علیہ وسلم فرماوان، قال اللہ تبارک و تعالی، اللہ تعالیٰ ہن یُس بابرکت چھُ، بیٚیہِ بُلند چھُ، تٔمۍ ہسا فرمو، یعنی یہِ چھُ اللہ تعالیٰ ہن فرمو، "یا ابن آدم"، یعنی یہِ چھُ اللہ تعالیٰ سُنٛد فرمان، کیٛاہ؟ "یا ابن آدم"، بے شک آدمہٕ سٕنٛدۍ شُرِ، "انک ما دعوتنی ورجوتنی"، بے شک ییٖتِس کالس ژٕ مےٚ دُعا کرکھ، بیٚیہِ تھاوکھ اُمید مےٚ پٮ۪ٹھ۔ وٕچھ کِتھ پٲٹھۍ چھِ، یعنی اللہ تعالیٰ چھُ وَنان کہِ اے آدمہٕ سٕنٛدِ لٔڑکہٕ، اے آدمہٕ سٕنٛدِ شُرِ، بے شک ییٖتِس کالس ژٕ مےٚ پُکارکھ، دُعا کرکھ، بیٚیہِ ورجوتنی، بیٚیہِ تھاوکھ اُمید مےٚ پٮ۪ٹھ۔ اُمید چھِ ایمان سۭتی بڑان، اُمید چھِ یقین سۭتی تہٕ اعمالِ صالح سۭتی بڑان۔ پننِس رۄبس چھِ پُکاران انسان یقین کِس بُنیادس پٮ۪ٹھ۔ ییٚتٮ۪ن کیٛاہ ووٚن اللہ تعالیٰ ہن، اے آدم سٕنٛدۍ شُرِ، "انک ما دعوتنی ورجوتنی"، بے شک ییٖتِس کالس ژٕ مےٚ کُن دُعا کرکھ، بیٚیہِ مےٚ پٮ۪ٹھ اُمید تھاوکھ، "غفرت لک علی ما کان فیک"، بہٕ کرے مغفرت ژےٚ تتھ پٮ۪ٹھ یہِ کیژھا ژےٚ منٛز آسہِ، یعنی کیژھا گۄناہ ٲسی، بہٕ کرے مغفرت، کیازِ ژٕ چھُکھ مےٚ پُکاران، ژٕ چھُکھ مےٚ اُمید تھاوان مےٚ پٮ۪ٹھ، یہِ کیژھا ژےٚ منٛز آسہِ، یعنی گۄناہ ٲسی، بہٕ کرے تتھ پٮ۪ٹھ کیٛاہ؟ مغفرت۔ "ولا ابالی"، بیٚیہِ مےٚ چھُنہٕ پرواے کینٛہہ۔ یعنی مُراد کیٛاہ چھُ، مےٚ چھُنہٕ پرواے کینٛہہ؟ اللہ تعالیٰ ہس ما چھُ کانٛہہ پرٛژھن وول؟ سُہ اگر کٲنٛسہِ مغفرت کرِ، تسٕنٛدٮ۪ن گۄنہن مغفرت کرِ، ییٚتٮ۪ن آو یی وننہٕ کہِ یعنی ییٖتِس کالس ژےٚ مےٚ پُکارکھ، بیٚیہِ مےٚ پٮ۪ٹھ اُمید تھاوکھ، بہٕ کرے ژےٚ مغفرت تتھ پٮ۪ٹھ یہِ کیژھا ژےٚ منٛز آسہِ۔ "ولا ابالی"، بیٚیہِ چھُنہٕ مےٚ کانٛہہ پرواہ۔ "یا ابن آدم"، اے آدم سٕنٛدۍ شُرِ، "لو بلغت ذنوبک عنان السماء"، اگر چٲنۍ گۄناہ واتن آسمانس تام۔ یہِ عنان گوٚو، ییٚلہِ آسمانس کُن نظر تراوان چھِ، اتہِ چھِ یِوان اتھِ آسمان، اتھ ونان عنان۔ یا عنان چھِ ونان کُنہِ ساتہٕ اوٚبرس تہِ۔ گوٚو اتٮ۪ن چھِ تران فکرِ کہِ اللہ تعالیٰ ہن کیٛاہ فرمو، اے آدمہٕ سٕنٛدۍ شُرِ، اگر چٲنۍ گۄناہ واتن آسمانس تام تہِ، "ثم استغفرتنی"، تمہِ پتہٕ کرکھ ژٕ مےٚ کُن استغفار، یعنی تمہِ پتہٕ منٛگکھ ژٕ مےٚ مغفرت، "غفرت لک"، بہٕ کرے ژےٚ مغفرت، "ولا ابالی"، بیٚیہِ مےٚ چھُنہٕ پرواے کینٛہہ۔ یعنی اتہِ چھِ تران فکرِ کہِ أمِس ابنِ آدمس، آدم سٕنٛدِس شُرِس اللہ تعالیٰ ونان، اگر اتھ چٲنۍ گۄناہ واتن آسمانس تام تہِ، یعنی ییٖتۍ گۄناہ گژھن، تمہِ پتہٕ کرکھ ژٕ مےٚ کُن استغفار، بہٕ کرے ژےٚ مغفرت، بیٚیہِ مےٚ چھُنہٕ پرواہ۔ "یا ابن آدم"، اے آدم سٕنٛدۍ شُرِ، "انک لو اتیتنی بقراب الارض خطایا"، بے شک اگر ژٕ مےٚ نِش یِکھ، زٔمیٖن بٔرِتھ خطا ہٮ۪تھ۔ یعنی اگر ژٕ مےٚ نِش یِکھ زٔمیٖن بٔرِتھ خطا ہٮ۪تھ، گُناہ ہٮ۪تھ، مگر ثم لقيتني، تَمہِ پتہٕ کرکھ ژٕ مےٚ سۭتۍ مُلاقات، مگر لا تشرك بي شيئا، مگر تتھ حالس منٛز کہِ ژٕ آسکھ نہٕ مےٚ سۭتۍ شریٖک ٹھہراوان کانٛہہ چیٖز۔ یعنی شرک ٲسی نہٕ سۭتۍ کینٛہہ، یعنی یِمن گُناہن منٛز ٲسی نہٕ، یِمن خطاہن منٛز ٲسی نہٕ شرک کینٛہہ۔ کیٛاہ ووٚننس اللہ تعالیٰ ہن؟ اے آدم سٕنٛدِ شُرِ، إنك لو أتيتني بقراب الأرض خطايا، بے شک اگر ژٕ مےٚ نِش یِکھ زٔمیٖن بٔرِتھ خطا ہٮ۪تھ، ثم لقيتني، تَمہِ پتہٕ کرکھ ژٕ مےٚ سۭتۍ مُلاقات، کتھ حالس منٛز؟ لا تشرك بي شيئا، ژٕ آسکھ نہٕ شریٖک ٹھہراوان مےٚ سۭتۍ کانٛہہ چیٖز۔ لأتيتك بقرابها مغفرة، بہٕ یِمے ژےٚ یہِ زٔمیٖن بٔرِتھ مغفرت ہٮ۪تھ۔ یعنی اَتہِ چھِ تران فِکرِ کہِ اللہ تعالیٰ کوٗتاہ چھُ غفوٗر، سٮ۪ٹھاہ مغفرت کرن وول۔ مگر شرط چھُ یہِ کہِ یِمن گۄنہن منٛز گژھِ نہٕ آسُن، ییٚمہِ ساتہٕ اکھ اِنسان مَرِ، یِمن گۄنہن منٛز گژھِ نہٕ آسُن شرک کینٛہہ۔ توے چھِ بار بار روزان ونان علماء، ہے، یہِ نہ شرک کٔرِو کُنہِ اندٕ، اے مُسلمانو، شرک نہ کٔرۍزیو نہٕ کینٛہہ، تیٚلہِ ہا گٔژھِو تباہ تہٕ برباد۔ اگر تُہۍ شرک کٔرِو نہٕ کینٛہہ، أکِس اللہ تعالیٰ سُنٛد، یعنی تسٕنٛزٕے عبادت کٔرِو، توحیٖد کٔرِو اختیار، اللہ تعالیٰ ہا کَرِو بخشو سا بخشو باقین گۄنہن، مگر یہِ نہ یتھ گۄنہس پٮ۪ٹھ مٔرِو۔ گوٚو اَتہِ اَمہِ حدیٖث سۭتۍ چھِ تران فِکرِ کہِ اللہ تعالیٰ کوٗتاہ غفوٗر چھُ۔ یہِ اوس ترمذی اندر 3540 نمبر حدیٖث۔ اَمہِ پتہٕ وٕچھان چھِ أسۍ یُتھُے ہیوٗ مُسلِمس اندر تہِ، 2787 نمبر حدیٖث مُسلِمس اندر تہِ۔ تہٕ تتٮ۪ن وٕچھان چھِ أسۍ یہِ، تتٮ۪ن کیٛاہ آو وننہٕ۔ یہِ چھِ مُسلِمس اندر 2787 نمبر حدیٖث۔ اَمہِ سۭتۍ ہیٚکہِ اَسہِ انداز یِتھ۔ اتھ منٛز چھُ آمُت عن ابی ذر، یہِ چھُ ابو ذر رضی اللہ عنہ قال دپان، قال رسول اللہ صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم فرمو، یقول اللہ عز وجل، فرماوان چھُ اللہ تعالیٰ عز یُس غالب چھُ وجل بیٚیہِ عظیٖم چھُ، من جاء بالحسنۃ، یُس یہِ نیکی ہٮ۪تھ، فلہ عشر امثالہا، پس تسٕنٛدِ خٲطرٕ چھُ امیُک 10 گنہٕ، یعنی زیادٕ زیادٕ دی اللہ تعالیٰ، وازید بیٚیہِ دِمس زیادَے۔ ومن جاء بالسیئۃ، بیٚیہِ یُس یہِ بُرٲیی ہٮ۪تھ، فجزاؤہ سیئۃ مثلہا، پس أمۍ سُنٛد بدلہٕ چھِ، یعنی أمۍ سُنٛد سزا چھِ، تہٕ یُتھُے ہیوٗ یُس زن أمِس یہِ یعنی بُرٲیی کٔرمٕژ چھِ، یعنی تٔمِس دی سزا تیُتُے، مگر أمۍ نیکی آسہِ کٔرمٕژ، تس دی 10 گنہٕ، بیٚیہِ زیادَے۔ او اغفر، یعنی بہٕ کرس مغفرت، یا کرس مغفرت، یعنی گۄناہس یا دِمس تیُتھُے ہیوٗ سزا، نتہٕ کرس مغفرت۔ ومن تقرب منی شبرا، یُس زن مےٚ قریب گژھِ اکھ پاو، تقربت منہ ذراعا، بہٕ گژھٕ أمِس قریب اکھ نٔر۔ یعنی مُراد چھِ اللہ تعالیٰ سُنٛد قریب گژھُن کیٛاہ چھِ؟ اللہ تعالیٰ کرِ مدد أمِس۔ ومن تقرب منی ذراعا، یُس مےٚ گژھِ قریب اکھ نٔر، یعنی یوٗت، تقربت منہ باعا، بہٕ گژھٕ أمِس قریب اکھ کیٛاہ؟ باع ہٮ۪تھ۔ باع گوٚو ییٚلہِ دۄنوَے نرِ شیرِ اِنسان بالکل دۄیو اَندو تہٕ پتہٕ اَکہِ اوٚنٛگجہِ ٹیٚنٛڈِ پٮ۪ٹھ بیٚکِس اوٚنٛگجہِ ٹیٚنٛڈِس تام۔ ومن اتانی یمشی، یُس یہِ مےٚ نِش پکان پکان، اتیتہ ہرولۃ، بہٕ یِمس دوران دوران۔ مُراد کیٛاہ چھِ؟ یعنی اللہ تعالیٰ چھُ یژھان بنٛدٕ سُنٛد ہدایت، بنٛدٕ سُنٛد خٲر۔ اور اَمہِ پتہٕ اللہ تعالیٰ ہن ووٚن یہِ تہِ، ومن لقینی بقراب الارض خطیئۃ، یُس مےٚ سۭتۍ مُلاقات کرِ زٔمیٖن بٔرِتھ خطا ہٮ۪تھ، لا یشرک بی شیئا، مگر اتھ حالتس منٛز کہِ سُہ آسہِ نہٕ مےٚ سۭتۍ ٹھہراوان شریٖک کانٛہہ چیٖز، لقیتہ بمثلہا مغفرۃ، بہٕ ہسا سمکھٕ أمِس یُتھُے ہیوٗ مغفرت ہٮ۪تھ۔ گوٚو اَمہِ حدیٖث سۭتۍ چھِ تران یہِ فِکرِ کہِ اللہ تعالیٰ کوٗتاہ غفوٗر چھُ، سُہ کوٗتاہ سٮ۪ٹھاہ مغفرت کرن وول۔